اوم نمو نارائنائے، گیتا ماتا کی جے۔ بھگوت کرپایہِ سۭتۍ چھِ وٕنکیٚنَس أسۍ 17ہمہِ ادھیایہِ منٛز۔ اُچارن چھُ کرُن ژوٗرِم شلوک۔ تُہۍ تہِ کٔرِو ژوٗرِم شلوک، یِہوٚے پرو۔ यजन्ते सात्त्विकाः देवान् यक्षरक्षांसि राजसाः। प्रेतान् भोगान् च अन्ये यजन्ते तामसाः जनाः। ژوٗرِم شلوک پرو بیٚیہِ۔ यजन्ते सात्त्विकाः देवान् यक्षरक्षांसि राजसाः। प्रेतान् भूतगणांश्चान्ये यजन्ते तामसाः जनाः। ییٚمہِ شلوکُک ارتھ چھُ، ساتوِک منُش چھُ دیوتاہن پوٗجان۔ بھگوان چھُ ونان، راجس منُش چھُ یکشن تہٕ راکشسن تہٕ بیٚیہِ دوٚیمٮ۪ن پوٗزان۔ تہٕ دوٚیِم یِم تامسی منُش چھِ، تِم چھِ پریت تہٕ بھوٗتہٕ گنن ہٕنٛز پوٗزا کران۔ یِم چھِ ترٛیٚیہِ پکٲرٕکۍ بجن وٲلۍ بھگوانس۔ اور اتھ منٛز यजन्ते सात्त्विकाः देवान्। ساتوِک ارتھات دیوی سمپتی وٲلۍ منُش چھِ دیوتاہن پوٗجن کران۔ دیوان شبد سۭتۍ چھُ ییٚتٮ۪تھ مطلب وشنو، شنکر، گنیش، شکتی، سوریہ، یِم پانٛژھ ایشور کوٹی ہٕنٛدۍ دیوتا تہِ نِنۍ۔ کیازِ کہِ دیوی سمپتی منٛز چھُ دیو شبد ایشور سُنٛد واچک، اور تٔمۍ سٕنٛز سمپتی ارتھات دیوی سمپتی چھِ مُکتی دِنہٕ واجِنۍ۔ یِمن یہِ دیوی سمپتی یِمن منٛز پرکٹ گژھِ، تِمن سادھکن چھِ سوابھاوِک شرٛدھٕچ پہچان گژھنہٕ خٲطرٕ یجنتے ساتوِکا دیوان آمُت وننہٕ۔ ساتوِک پُرُش کم چھِ؟ کاریہ وُچھِتھ کارنٕچ پہچان گژھان۔ اَمہِ مُطٲبِق ییٚمہِ ساتہٕ دیوتا ساتوِک چھِ، تِہنٛز پوٗزا کرن وٲلۍ تہِ چھِ ساتوِکٕے آسان۔ اور یِتھ کٔنۍ دیو چھِ، تِتھے کٔنۍ چھِ تِہنٛدۍ پُجٲری تہِ پکان۔ دیوتاہن چھُ پوٗزا کرن وٲلۍ منُش، دیوتاہن پوٗجن کرن وٲلۍ چھِ منُشن ساتوِک ووٚنمُت۔ ساتوِک نِشٹھا وٲلۍ دیوتاہن سۭتۍ چھُ ییٚتٮ۪تھ مطلب سوٗریہ چھُ، چندر چھُ، اگنی چھُ، وایو چھُ، اِندر چھُ، ورُن چھُ، یم چھُ، سٲری چھِ یِم، اشونی کُمار چھِ، وشودیو چھِ۔ ییٚتنس چھُ دیو پوٗجن کریا ساتوِک کرن آسنہٕ کِنۍ کارن تتھ کرن والٮ۪ن ساتوِک آمُت وننہٕ۔ ایشور کوٹی ہٕنٛدِ دیوتاہن منٛز تہِ چھِ سادھکن ہٕنٛز شرٛدھا الگ الگ آسان۔ کٲنٛسہِ چھِ شرٛدھا بھگوان وشنو منٛز، رام جیَس منٛز، کرشن بھگوانس منٛز، کٲنٛسہِ چھِ بھگوان شنکرس منٛز، کٲنٛسہِ چھِ گنیشس منٛز، کٲنٛسہِ چھِ بھگوتی شکتی منٛز، کٲنٛسہِ چھِ سوریہ ناراینس منٛز۔ ایشور سٕنٛزِ یتھ روٗپس منٛز تٔمۍ سٕنٛز سوابھاوِک شرٛدھا چھِ، تمی مُطٲبِق چھِ وِشیشتا تِم پوٗجن تہِ کران۔ یہِ زن اَسہِ پوٚر تہِ پوٚتُس یتھ گیتا جی منٛز، 12 چھِ آدِتیہ دیوتا، 12 آدِتیہ، ٲٹھ وسو، 11 رُدر تہٕ زٕ چھِ اشونی کُمار۔ یِم چھِ 33 پرکارٕکۍ شاستر اُکت دیوتا، نشکام باوٕ سان پوٗزن کرُن۔ یِہُنٛد چھُ آمُت وننہٕ، یجنتے ساتوِکاہ دیوان، أتھۍ منٛز چھُ یِوان۔ تِم پٔرۍ اَسہِ، وٮ۪ژھنَے کٔر اَسہِ تِمن کہِ 12 آدِتی کم چھِ، آدِتی کم چھِ، ٲٹھ وسو کم چھِ، 11 رُدر کم چھِ، زٕ اشونی کُمار کم چھِ۔ اس لیے یجنتے ساتوِکاہ دیوان۔ یکش رکشانسی راجسہ، یکش رکشامسی راجسہ۔ گوٚو راجس پُرُش چھِ، راجسی پُرُش چھِ یکشن تہٕ راکشسن ہٕنٛز پوٗجا کران۔ یِتھ کٔنۍ دیوتاہن ہٕنٛدِ پوٗجا کرن وٲلۍ چھِ ساتوِک پُرُش آسان، تمی نیایہِ چھِ یکش تہٕ راکشسن ہٕنٛز پوٗجا کرن وٲلۍ راجسی آسان، راجسی نِشٹھا وٲلۍ آسان۔ یکش راکشسن منٛز چھِ دیو یونی منٛز، یکشن منٛز چھِ دھنہٕ سنگرہٕچ مُکھشتا آسان، راکشسن منٛز چھِ دوٚیمٮ۪ن ہُنٛد ناش کرنٕچ مُکھتا آسان۔ پنٕنۍ کامنا پوٗرتی کرنہٕ خٲطرٕ تہٕ دوٚیمٮ۪ن ہُنٛد وناش کرنہٕ خٲطرٕ چھِ راجس منشن منٛز یکشن تہٕ راکشسن ہٕنٛز پوٗجا کرنٕچ پرورتی۔ یکش منشن منٛز اور تمہِ پتہٕ چھِ یِتھے کٔنۍ ونان، پریتان بھوت گنانشچ انیے یجنتے تامسا جنا۔ پریتان بھوت گنانشچ انیے یجنتے۔ تامس منش چھِ پریتن تہٕ بھوتن ہٕنٛز پوٗجا کران۔ یِم گٔمٕتۍ چھِ آسان یِم لوٗکھ، تِم چھِ کُنہِ کارنہٕ پتہٕ ادھوگتی کِنۍ پریت بنان۔ یِم پریت بھوت یونی منٛز چھِ گٔمٕتۍ آسان، تِم چھِ بھوت بنان۔ ییٚتٮ۪تھ چھُ پریت، پریت شبد کِس انترگتس منٛز چھِ پِتر یِوان، تِم چھِنہٕ نِنۍ تتھ منٛز۔ کیازِ کہِ یُس پنُن کرتویہ سمجھِتھ نشکام باوٕ سان پنٕنۍ پنٕنۍ پِترن پوٗزا کرِ، پوٗجن کرِ، تِم چھِنہٕ تامس یِوان ماننہٕ، بلکہِ ساتوِکٕے ماننہٕ۔ پننہِ پننٮ۪ن پِترن پوٗزن کرُن چھُنہٕ بھگوانن نِشیٖد ووٚنمُت۔ اس لیے تاتپریہ چھُ کہِ یُس پِترن ہُنٛد سکام باوٕ سان پوٗجن کرِ، کہِ پِتر کرن اسہِ رکشا اتھوا أسۍ کرو تِمن خٲطرٕ شرٛادھ ترپن، یِتھے کٔنۍ پکہِ سٲنۍ کُل پرمپرا، تِم تہِ کرن پتہٕ برونٛٹھ کُن، أسۍ تہِ کرن یِتھے کٔنۍ شرٛادھ ترپن۔ امہِ باوٕ سان پوٗجن کرن وٲلۍ پِترن چھِ پراپت گژھان تِم۔ پرنتو پنٕنۍ یِم زن چھِ ماتا پتا آدی دادا دادی پِتر چھِ، تِہُنٛد پوٗجن کرنہٕ سۭتۍ چھِ پِترن پراپت گژھان۔ یہِ چھُ کہِ پِتر رٮ۪نہٕ سۭتۍ چھُ اُرٮ۪ن گژھان، پنُن کرتویہ سمجھِتھ کرٕنۍ یہِ شرٛادھ ترپن کرُن، پِترن ہٕنٛدۍ ناوٕ کرُن، کریا کرم کرُن، یہِ چھُ اُرٮ۪ن گژھان یِمو نِش اِنسان۔ پنُن کرتویہ سمجھِتھ نشکام باوٕ سان پِترن ہُنٛد پوٗجن کرُن، تِم پُرُش چھِ ساتوِک، راجس چھِنہٕ تِم۔ پِتر لوکس منٛز چھِنہٕ تِم گژھان۔ اس لیے تامس منُش سُہ چھُ پریت تہٕ بھوٗت گنن پوٗجان۔ امہِ سۭتۍ چھِ یہِ کتھ سِدھ کہِ بھوٗت، پریت، پِشاچن پوٗجن کرن وٲلۍ تامسی نِشٹھا وٲلۍ۔ مرنہٕ پتہٕ چھِ تِم پاپ کرمہٕ وش بھوٗت، پریت آدی وایو پردھان دیہس پراپت گژھان، تِم چھِ بھوٗت پریت یِوان تِمن وننہٕ۔ تہٕ یِمن لوٗکن ہٕنٛز گتی کیٛاہ گژھِ؟ أسۍ چھِ شاستر وِہِت یگہِ شُبھ کرم کران۔ تتھ منٛز چھُ گۄڈٕنیتھ گنیش جی سُنٛد نوگرہ شوڈش پاٹھ پوٗجن شاسترٕکہِ آگیا انوسار سان نشکام بھاو سان کران۔ یِتھے کٔنۍ چھُ شاستر وِدھی سان کرٕنۍ پنٕنۍ کٲم، پنُن کرم کرُن۔ تہٕ یتھ منٛز چھُ ونان کہِ یِمن کیٛاہ گتی چھِ گژھان۔ جیسا اشٹ ویسی گتی، پرسِدھ چھِ یِہے کتھ۔ دیوتاہن ہُنٛد پوٗجن کرن وٲلۍ چھِ دیو گتی پراپت کران، یکش راکشن پوٗجن وٲلۍ چھِ یکش راکشس گتی گژھان، بھوٗت پریتن پوٗجا کرن وٲلۍ چھِ تٔتھۍ روٗپس، گُنس، ستھتی آدی پراپت گژھان۔ یہِ چھُ سپشٹ سیوٚدُے۔ پننہِ پننِس اِشٹ انُسار پوٗزا کرنہٕ سۭتۍ، تٔمۍ سٕے منٛز نِشٹھا تہٕ شرٛدھا تھاونہٕ سۭتۍ چھُ تٔتھۍ آمُت وننہٕ کہِ یجنتے ساتوِکا دیوان یکش راکشانسی راجسہ۔ دیو، یکش تہٕ پریت آدی پوٗجن سۭتۍ ترٛوِدھ شرٛدھا یُکت پُرشن ہٕنٛز پہچان چھِ گژھان۔ شاستر تہٕ بھگوان سٕنٛز آگیا مٲنِتھ کرم کرنہٕ سۭتۍ چھُ اُدھار تِمن گژھان۔ اس لیے چھُ بھگوان یتھ شلوکس منٛز یِہے کتھ ونان کہِ یِتھ کٔنۍ یِمن ییٚمہِ سٕنٛز پوٗزا کرِ، تٔمِس چھِ گتی یِژھے گژھان۔ تَمی انوروٗپ چھُ سُہ، تٔمِس چھُ تٔتھۍ منٛز روزان بھاو تہٕ سُہ چھُ تٔتھۍ پراپت تہِ گژھان۔ یجنتے ساتوِکا دیوان یکش رکشانسی راجسہ، پریتان بھوتان گنانشچانیہ یجنتے تامساہ جناہ۔ واریاہ چھِ تِم تہِ منُش یِم بھوٗت پریتن ہٕنٛز کران چھِ، تہنٛد طریٖقہٕ چھِ کران۔ تِمن چھِ گتی تہِ انت سمجھس تہِ تِژھٕے گژھان۔ مگر بھگوان چھُ اتھ منٛز ونان کہِ شرٛشٹھ گوٚو ساروی کھۄتہٕ کہِ ساتوِک، یجنتے ساتوِکا دیوان۔ ساتوِک ارتھات دیوی سمپتی وول منُش گژھِ بنُن۔ تمہِ سۭتۍ چھُ دیوی بھاو پٲدٕ گژھان أنٛدرٕ، دیوی شکتی چھِ یِوان، دیوی آچرن چھُ گژھان، ہٮ۪کان کٔرِتھ انسان، اور دیوی پوٗجا تہِ چھُ ہٮ۪کان کٔرِتھ انسان۔ سُہ کٲنٛسہِ تہِ دیوتا سُنٛد کٔرۍتن، ییٚمِس منٛز تٔمِس پنُن شرٛدھا آسہِ۔ کیازِ دیوی سمپتی چھِ ایشوری سمپتی، یہِ چھِ مُکتی دِنہٕ واجِنۍ۔ اگر یہِ سمپتی کٲنٛسہِ آیہِ، تٔمِس چھِ باقٕے سمپتی ہُنٛد کُنہِ ہُنٛد ضروٗرت، باقٕے چھِ پٮ۪وان پتھر سارے سمپتی پتہٕ۔ یِم چھِ نِکرِشٹ سمپتی باقٕے۔ راجسی، تامسی، یکش راکشسن ہٕنٛز پوٗزا کرٕنۍ چھُ دھنُک لوب۔ یکش چھُ کُبیر دیوتا سُنٛد انُچر، دھنُک سٲمی۔ راکشس چھِ ہِنسک، اکھ أکۍ سُنٛد اہِت کران۔ یِمن ہٕنٛز پوٗزا کرن وول تہِ گژھِ تیُتھُے، یہِ چھِ سیوٚدُے کتھا۔ مگر تہِ چھُنہٕ کرُن کینٛہہ۔ ساتوِک چھُ بنُن، بھگوان چھُ ونان، ساتوِک ہسا گژھِ بنُن، ساتوِک ورتی تھاوٕنۍ، ساتوِک سمپتی انٕنۍ پانس منٛز، تمہِ سۭتۍ چھِ ست گُنے یِوان، ست وِچار یِوان۔ یہِ اوس ژوٗرِم شلوک۔ پتہٕ وٕچھو پوٗنٛژمِس منٛز کیٛاہ چھُ بھگوان ونان، کرشنم وندے جگت گُروٗ۔